السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم بچہِ چھِ راتچہِ 5 بجہِ پھٔٹمٕتۍ، یِم چھِ پامپرٕ روزان، یِہٕنٛز موج چھِ واریاہ زیادٕ پریشان۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کِلِپ، یِہِنٛدِ خٲطرٕ کٔرۍزیو دُعا، یِم گژھن بصحیح سلامت واتٕنۍ پننہِ ماجہِ نِش۔ 5:30 حظ درٛاو یہِ گرِ۔ تُلُن سکوٗل بیگ سۭتۍ۔ دوٚپنَس، "مےٚ چھُ گژھُن ٹیوٗشن پرنہِ۔" پتہٕ حظ گوٚو، پتہٕ کوٚر اَسہِ تٔمِس ماشٹرس فون، تٔمۍ دوٚپ، "یور نہ حظ ووت نہٕ کِہیٖنۍ، خانہٕ لڑکہٕ چھُس سۭتۍ۔" اچھا، ناو کیٛاہ چھُس؟ مُنیٖب حظ۔ ژٕ کیٛاہ واتہِ حظ؟ بہٕ حظ چھَس پۄپھ۔ اچھا، ژٕ کیٛاہ حظ واتہِ حظ؟ بہٕ واتَس مٔمی۔ اچھا، موج، کر پٮ۪ٹھ چھِ یہِ مِسِنگ وَن؟ راتھ 5:30 پٮ۪ٹھ درٛاو گرِ۔ راتھ 5:30 پٮ۪ٹھ؟ مےٚ دوٚپُن، بہٕ گژھٕ ٹیوٗشن پرنہِ، دۄہَس اوس گرِ کران کٲم۔ ٹیوٗشن کوٚت اوسُس گژھُن؟ یوٗرۍ حظ گامہٕ اندرٕے۔ اچھا، گامَس منٛز۔ راتھ اوسُس مگر گۄڈٕنیُکُے دۄہ۔ اچھا۔ تہٕ یہِ گرِ درٛاو 5:30، ووٚنُن مےٚ بہٕ نیرٕ، مےٚ دوٚپُس، "نیر خۄدایَس حوالہٕ، مگر ییٖزِ دٔستی۔" دوٚپُن، "بہٕ یِمہٕ دٔستی،" مگر 5:30 پٮ۪ٹھ آو نہٕ پتہٕ وُنیُک تام تہِ کِہیٖنۍ نہٕ۔ نہ۔ اچھا۔ وۄنۍ چھَس بہٕ برایہِ مہربٲنی کران، مےٚ دیٖتَو سُہ، اگر سُہ کُنہِ جایہِ آسہِ، مےٚ دیٖتَو سُہ رایہِ خۄدا واپس۔ دِلَس دیٖتو یہِ رایہِ خۄدا واپس، اگر کٲنٛسہِ نِش چھُ تہٕ اَسہِ کٔرۍتو اطلاع، سُہ دیٖتو واپس۔ یُتُے اوسُس، مےٚ چھَس کورِ بَچہِ اَکھ، بہٕ چھَس پۄپھ۔ اگر یِمن بچن دۄہ کانٛہہ کُنہِ جایہِ وٕچھِ، یِم چھِ روزان ژندہارا پامپور، ژندہور پامپور چھِنہٕ یِم روزان۔ برائے کرم، برائے انسانیت ناتھ، یِم بچہِ زٕ اگر تُہۍ وٕچھوکھ، یُس تُہۍ فوٹوگراف وٕچھان چھِو، پُلیٖس سٹیشن کٔرِو رٲبطہٕ، کنسرن تھانس سۭتۍ کٔرِو رٲبطہٕ۔ اگر یِمن کُنہِ تہِ جایہِ تُہۍ وٕچھِو، فیملی چھِ پریشان، ییٚتہِ چھِ سٲری وٕنکیٚس ودان۔ یِم چھِ زٕ بچہِ، أمِس کیٛاہ چھِ ایج، کیٛاہ چھِ أمِس بچس؟ 16مِس ؤرِیَس منٛز۔ 16مِس ؤرِیَس منٛز۔ ہُہ بیٛاکھ اکھ کیٛاہ چھُ؟ تُہُنٛد نہ حظ چھَنہٕ پَیی سُہ کوٚت ووت، سُہ چھُ نہ ٲٹھمہِ حظ پَران سُہ۔ اچھا، تُہُنٛد چھَنہٕ پَیی؟ نہ، تُہُنٛد نہ۔ راتھ کٔژِ بجہِ گٔے یِم مِسِنگ؟ بس 5:30 درٛاے یِم ییٚتہِ۔ تھانس منٛز گٔیوا رِپورٹ وِپورٹ؟ اہن حظ، اوس۔ تَتہِ حظ ترٛوو رِپورٹ۔ اہن حظ، ترٛوو حظ، تِم حظ وٲتۍ۔ کٔژِ بجہِ چھِنہٕ یِم راتھ درٛامٕتۍ؟ 5:30 حظ۔ یِمن چھا کینٛہہ موبایل سۭتۍ؟ نہ حظ، نہ حظ، موبایل نہٕ کِہیٖنۍ، کِہیٖنۍ نہ حظ۔ تُہنٛدِس بچس کیٛاہ چھُ ناو؟ مُنیٖب احمد، مُنیٖب ریاض، اہن حظ۔ یُس یہِ خانہٕ لڑکہٕ چھُ بیٛاکھ؟ تٔمِس چھُ ناو تنویٖر احمد۔ تٔمِس؟ تنویٖر یُس۔ یِمن چھِ کارڈ وارڈ چھِ کَتہِ؟ نہ حظ کِہیٖنۍ۔ سٲنِس چھُنہٕ کِہیٖنۍ۔ بچس چھُنہٕ کِہیٖنۍ۔ کارڈ کٔمِس چھُ سۭتۍ؟ ہُمِس۔ خانہٕ لڑکہٕ۔ سٲنِس بچس چھُنہٕ کِہیٖنۍ۔ ہاے ہاے۔ کِہیٖنۍ، تٔمِس نہ حظ چھُنہٕ کِہیٖنۍ، تٔمِس نہ حظ چھُنہٕ کِہیٖنۍ۔ برائے کرم بحیثیت انسانیت کٔرِتھ، اگر یِمن کانٛہہ وٕچھوٕ وٕنکیٚس، یِہُنٛد چھُ CCTV footage گوٚمُت راتھ اکھ شام ٹایمس، سُہ چھُ لٮ۪تہٕ پوٗر ایریاہس منٛز۔ کیٛازِ لٮ۪تہٕ پوٗر ایریاہس منٛز چھُنہ سُہ؟ لٮ۪تہٕ پوٗر ایریاہس منٛز چھُ سُہ CCTV footage۔ اگر یِمن کُنہِ تہِ جایہِ وٕچھِو، یِم چھِ بچہِ زٕ مِسِنگ، یِم چھِ دۄشوے ماینر۔ ماینر ہاونس چھِ پابندی، مگر أسۍ چھِ وٕنکیٚس مجبوٗر۔ تہٕ لُکھ کِتھ کٲٹھۍ پرٛزناوَن تیٚلہِ یِمن، اگر أسۍ یِہُنٛد فوٹو کرو شو؟ اگر تُہۍ وٕچھوکھ یِم کُنہِ نتہٕ کُنہِ جایہِ، فیملی سۭتۍ کٔرِو رٲبطہٕ یا کٔرِو کنسرن تھانس سۭتۍ۔ یُس تۄہہِ ییٚتٮ۪تھ تُہۍ وٕچھوکھ، یُس تۄہہِ کنسرن تھان۔ کَلُک پیشنٹ حظ۔ وَن حظ۔ یہِ چھُ کَلُک پیشنٹ تہِ۔ بشیٖر ثنایُن علاج چھُ أمِس، أمِس لٔگۍ لگ بگ 8.5 لَچھ رۄپیہِ۔ أمِس چھُ آتھوارِ دۄہ بیٚیہِ تہِ یُن۔ کَلُک پیشنٹ کُس چھُ؟ کَلَس حظ یِہوٚے مُنیٖب ریاض، مُنیٖب ریاض۔ أمِس حظ لٔج رۄپیہِ، أمِس لٔج تیٖژاہ رۄپیہِ، کَتھٕے چھَنہٕ کانٛہہ، بۄہرِ وٲرِ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ پوٗرٕ کشمیٖر کِس عوامس یُس تہِ یتھ ویڈیوس وٕچھان چھُ، یِم وٕچھوُکھ یِم بچہِ زٕ، یِم چھِ دۄشوے ماینر۔ مگر ویڈیو کٔرِو شیئر، یہِ چھِ امپورٹنٹ ویڈیو، یِم چھِ دۄشوے ماینر۔ کٔژِ بجہِ چھُو تُہۍ وَنان کہِ درٛٲیِو؟ 5:30 حظ درٛاے۔ 5:30۔ اہن حظ، 5:30 درٛاے یِم گرِ آنٛگنہٕ منٛز۔ یہِ گوٚوا ہُمِس لڑکس یورے کِنہٕ سُہ؟ نہ، سُہ تہِ حظ چھُ اوسمُت ییٚتی، سُہ تہِ حظ چھُس اوسمُت ییٚتی۔ اہن حظ، ییٚتی چھُس اوسمُت سُہ تہِ۔ اچھا، سُہ تہِ اوس پیاران۔ تٔمِس سۭتۍ اوس نا کینٛہہ دوستانہ؟ سُہ حظ اوس یِوان منٛزٕ منٛزٕ یور۔ اچھا، دوستانہ اوس تٔمِس سۭتۍ۔ سُہ حظ اوس یِوان منٛزٕ منٛزٕ۔ تٔمِس چھا فیملی ژھانڈان وۄنۍ؟ تٔمِس تہِ ژھانڈان۔ سُہ تہِ حظ کُنُے۔ سُہ تہِ حظ، سُہ تہِ کُنُے۔ یہِ تہِ چھُ کُنُے۔ اچھا، یہِ چھا کُنُے؟ اہن حظ، یہِ چھُ کُنُے۔ أمِس چھُ کَلَس دود، أمِس چھِ لَگان رۄپیہِ آبٕکۍ پٲٹھۍ۔ أمِس چھِ یِوان رۄپیہِ آبٕکۍ پٲٹھۍ۔ یہِ حظ چھُ خۄدا صٲبَن زورٕ ہیوٚتمُت اَسہِ مٲلۍ۔ یہِ ویڈیو کٔرِو شیئر، أکِس بیٚیِس تام واتنٲیِو۔ واپس کُنہِ جایہِ میانہِ خۄدایا۔ اگر کُنہِ جایہِ چھُ آسان، دیٖتون مہربٲنی کٔرِتھ واپس۔ راہہِ خۄدا چھُ منٛگان، بیٚیہِ دیٖتون واپس۔ میانہِ خۄدایا، واپس دیٖتون، واپس دیٖتون، میانہِ خۄدایا۔ اگر کُنہِ جایہِ چھُ، واپس دیٖتون، مہربٲنی کٔرِو اَسہِ دیٖتون یہِ ژھٲنٛڈِتھ کُنہِ جایہِ۔ اگر کٲنٛسہِ گرٕ وٲلِس نِش چھِ یِم بِہِتھ، سُہ گرٕ وول تہِ کرِ فون۔ یا اگر یِم بچہِ چھِ کُنہِ جایہِ، یِمن وٕچھِ کانٛہہ، یِمن اگر کانٛہہ وٕچھِ، سۄ گٔے مہربٲنی، بحیثیت انسٲنیت کٔرِتھ۔ یِمن فیملی سۭتۍ کٔرِو، یا کٔرِو تھانس سۭتۍ رٲبطہٕ، نتہٕ کٔرِو فیملی سۭتۍ رٲبطہٕ۔ ژندہور پامپر چھِ یِم روزان دۄشوَے۔ ژندہور پامپر۔ أکِس چھُ ناو مُنیٖب ریاض۔ اہن حظ۔ بیٚیِس؟ بیٚیِس چھُ ناو تنویٖر احمد خان۔ تنویٖر احمد خان۔ انسٲنیت ناتھ، انسٲنیت ناتھ، انسٲنیت ناتھ۔ پلو کِتھ کیٛاہ چھِ یِمن لٲگِتھ؟